رۄبن دوٚپ، از ہاوہو بہٕ 2022 منٛز قۄدرت، کانٛگٕر تپناوہو 21 جوٗن۔ کیٛاہ تپناوہو؟ پھٮ۪رن لاگناوہو، بنیان لاگناوہو۔ اے دل بہر سو کر نظر، لا الہ الا اللہ۔ مولوی انور کٲشِر پٲٹھۍ سمجھاوان، سٲری پٔرِو رحمت اللہ۔ ییٚمِس رۄبن عقل، شعوٗر، علم آسہِ عطا کوٚرمُت، سُہ کیٛاہ کرِ؟ اے دل بہر سو کر نظر، لا الہ الا اللہ، انوار وحدت جلوہ گر، لا الہ الا اللہ۔ سُہ چھُ پنہٕ ؤتھرس سنان، سُہ چھُ کُلِس سنان، سُہ چھُ درٛمنِس سنان، سُہ چھُ آسمانس سنان، زٔمیٖنس سنان۔ اتہِ چھس دلیٖل میلان، مےٚ پٲدٕ کرن وول ذاتِ پاکہِ حضرتِ اللہ، مےٚ شعوٗر دِنہٕ وول ذاتِ پاکہِ حضرتِ اللہ۔ انوار وحدت جلوہ گر، لا الہ الا اللہ۔ کتھ کتھ چیٖزس نِش؟ دپان اندر گُلن ہم بلبلن، ہار تارن سنبلن۔ اندر گُلن ہم بلبلن، ہار تارن سنبلن، وردِ زباں شام و سحر، لا الہ الا اللہ۔ وردِ زباں شام و سحر، لا الہ الا اللہ۔ پتہٕ ونان، دپان کن تھاو ستارن کیٛاہ ونان، وصفِ پاکِ ذوالمنن۔ یِم تارک، یِہُنٛد یہِ نظام تہٕ سسٹم یُتھ ژےٚ وٕچھان چھُکھ پننیو چشمو راتھ کیُتھ نٮ۪بر نیرنہٕ پتہٕ۔ کن تھاو ستارن کیٛاہ ونان، وصفِ پاکِ ذوالمنن۔ شمس و قمر، ارض و سما، لا الہ الا اللہ۔ ساروی کھۄتہٕ ہاٹیسٹ ڈے ؤریَس منٛز کُس آسان؟ 21 جوٗن۔ ساروی کھۄتہٕ بوٚڑ دۄہ کُس آسان؟ 21 جوٗن۔ ییٚمہِ دۄہ پھیٛا پھیٛا ٲسۍ کران۔ رۄبن دوٚپ، از ہاوہو بہٕ 2022 منٛز قۄدرت، کانٛگٕر تپناوہو 21 جوٗن۔ کیٛاہ تپناوہو؟ پھٮ۪رن لاگناوہو، بنیان لاگناوہو، کمل وُڑناوہو، انوارِ وحدت جلوہ گر، لا الہ الا اللہ، شمس و قمر، ارض و سما، لا الہ الا اللہ۔ آفتاب دپان تیٚلہِ دِمہٕ بہٕ روشنی، آفتاب دپان تیٚلہِ دِمہٕ بہٕ گرمی، ییٚلہِ حُکم کرٮ۪م پروردگار۔ اگر جوٗنس منٛز حُکم کرٮ۪م پروردگار، سردی سۭتۍ تپناوہو کانٛگرِ کٔشیٖرِ ہٕنٛدیو مُسلمانو۔ یہِ آفتاب تہِ ماتحت، زوٗن تہِ ماتحت، زٔمیٖن تہِ ماتحت، آسمان تہِ ماتحت حُکمِ حضرتِ اللہ۔ وۄنۍ ونان کٲشِر پٲٹھۍ، دپان پوشیدٕ چھُے آلو دِوان، عٲقلن حٲرتھ یِوان۔ دپان چھِ ہتا اورٕ یورٕ بتہ گژھتا ہتا، ہتا مے منٛگتا، ہتا مے نِش جُکتا، ہتا مے نِش کرتا رکوع، ہتا مینے خٲطرٕ کر تو نذر و نیاز پیش، ہتا مے کر تو پنٕنۍ مسائل تہٕ معاملات پیش۔ پوشیدٕ چھُے آلو دِوان، عٲقلن حٲرتھ یِوان۔ راتھ کیُتھ منٛگُم، دۄہلہِ منٛگُم، فرضہٕ پتہٕ منٛگُم، سنتہٕ پتہٕ منٛگُم، تلاوتہٕ پتہٕ منٛگُم، ذِکرِ پتہٕ منٛگُم۔ پوشیدٕ چھُے آلو دِوان، عٲقلن حٲرتھ یِوان، مگر جٲہِل چھُ روزان بے خبر۔ لا الہ الا اللہ۔ جٲہِل چھُ روزان بے خبر۔ لا الہ الا اللہ۔